اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك الإيمان. اللهم إنا نسألك إيمانا كاملا وعملا متقبلا ورزقا حلالا طيبا واسعا وشفاء من كل داء، وشفاء من كل داء. اللهم اشف أعداءنا، اللهم اشف أعداءنا، اللهم اشف أعداءنا. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين واجعلنا من المهتدين واجعلنا من عبادك الصالحين واجعلنا من التوابين واجعلنا من المتطهرين. آمين برحمتك يا أرحم الراحمين. محترم بزرگو اور دوستو، اللہ تبارک و تعالیٰ ہن یُس اَسہِ دیٖن عطا کوٚرمُت چھُ، اَتھ چھِ دیٖنِ اسلام وَنان۔ إن الدين عند الله الإسلام۔ اور اَتھ اسلامس اندر اللہ تبارک و تعالیٰ ہن یۄس اَسہِ تعلیٖمات عطا کٔرمٕژ چھِ، سۄ تعلیٖمات چھِ انسان سٕنٛدِ زندگی پٮ۪ٹھ حاوی، محیط۔ یعنی یۄس سٲنۍ زندگی چھِ، کُنہِ تہِ رنگہٕ، کُنہِ تہِ شعبس اندر چھُ اَسہِ یہِ اسلٲمی تعلیٖم رہنمٲیی کران۔ پرٛٮ۪تھ کُنہِ شعبس متعلق چھُ سانہِ زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ حصہٕ، تتھ متعلق چھُ اسلام اَسہِ کانٛہہ نتہٕ کانٛہہ تعلیٖم دِوان۔ اور امہِ زندگی منٛز چھُ اکھ حصہٕ، اکھ گوشہٕ سانہِ زندگی ہُنٛد سون لباس۔ اتھ لباسس متعلق چھُ رب العالمین نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدۍ تعلیٖمات بالکل مفصل بیان آمٕتۍ کرنہٕ۔ اللہ تبارک و تعالیٰ چھُ قرآن کریمس اندر، یۄس مےٚ آیت مبارکہ تۄہہِ برونٛٹھ کَنہِ تلاوت کٔر، يا بني آدم قد أنزلنا عليكم لباسا۔ اے بنی آدم، اَسہِ چھُ تُہنٛدِ خٲطرٕ اکھ لباس نٲزِل کوٚرمُت۔ يواري سوآتكم وريشا۔ يواري سوآتكم، یُس لباس تُہُنٛد ستر چھُپاوان چھُ، وريشا، اور یُس لباس تُہنٛدِ زیٖنتہٕ خٲطرٕ چھُ۔ ولباس التقوى ذلك خير، اور تقویٰ لباس چھُ بہتریٖن لباس۔ اتھ آیت مبارکہس اندر تہِ چھُ رب العالمین لباسٕچ تعلیٖم دِوان۔ نبی کریم صلی اللہ علیہ وسلم واریاہن احادیث مبارکہن اندر لباسٕچ تعلیٖم دِوان۔ پانہٕ بذات خود نبی کریم صلی اللہ علیہ وسلم کیُتھ لباس ٲسۍ لاگان، کمہِ رنگُک لباس ٲسۍ لاگان، تمِچ ہیئت کیٛاہ ٲس آسان، تمِچ شکل و صورت کیٛاہ ٲس آسان، مفصل احادیث مبارکہن اندر بیان آمٕتۍ کرنہٕ۔ یہِ لباس چھِ انسان سٕنٛدِ خٲطرٕ اکھ نعمت۔ اور نعمتن متعلق پزِ انسانس شکر گزٲری رب العالمین سٕنٛز کرٕنۍ۔ حضرت علی رضی اللہ تعالیٰ عنہس متعلق چھُ روایتس اندر کہ حضرت علی رضی اللہ تعالیٰ عنہ چھُ اکھ لباس 3 درہمن مٔلۍ ہٮ۪وان، بثلاثة دراهم۔ امہِ پتہٕ چھُ سُہ لباس زیبِ تن فرماوان اور امہِ پتہٕ چھُ رب العالمین سٕنٛدِس بارگاہس اندر شکر رب العالمین سُنٛد ادا کران۔ الحمد لله الذي رزقني من الرياش۔ تمام تعریفات تٔمِس رب العالمین سٕنٛدۍ، ییٚمۍ مےٚ عطا کوٚر اکھ زیٖنتُک سُہ لباس۔ ما أواري به، ما أتجمل به، ییٚمہِ سۭتۍ بہٕ زیٖنت چھُس حٲصِل کران، وأواري به، اور ییٚمہِ سۭتۍ بہٕ پنُن ستر چھُس چھُپاوان۔ امہِ پتہٕ چھُ فرماوان، هكذا سمعت رسول الله صلى الله عليه وسلم، یِتھے پٲٹھۍ چھُس بہٕ نبی کریم صلی اللہ علیہ وسلم نِش تہِ بوزان۔ نبی کریم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ لباس زیبِ تن فرماوان ٲسۍ، پتہٕ ٲسۍ دعا پران، رب العالمین سٕنٛدِس بارگاہس اندر ٲسۍ شکر کران، تمام تعریفات، حمد و ثنا تٔمِس رب العالمینس خٲطرٕ، كسوني، یُس مےٚ لباس لاگان چھُ، ییٚمۍ مےٚ لباس عطا کوٚر۔ تہِ چھِ سٮ۪ٹھاہ بٔڑ نعمت رب العالمین سٕنٛز کہ أمۍ رب العالمینن چھُ اَسہِ یہِ لباس عطا کوٚرمُت۔ ظٲہری اعمالن ہُنٛد اثر چھُ انسان سٕنٛدِس بٲطنس پٮ۪ٹھ تہِ پٮ۪وان۔ یِتھے پٲٹھۍ چھُ لباسُک اثر انسان سٕنٛدِس بٲطنس پٮ۪ٹھ تہِ پٮ۪وان، انسان سٕنٛدٮ۪ن اخلاقاتن پٮ۪ٹھ پٮ۪وان، انسان سٕنٛدِس کردارس پٮ۪ٹھ پٮ۪وان، انسان سٕنٛز یۄس طرزِ عمل آسان چھِ، اتھ طرزِ عملس پٮ۪ٹھ چھُ لباسُک سٮ۪ٹھاہ بوٚڑ اثر پٮ۪وان۔ وٕنکیٚس چھُ یتھ سٲنِس معاشرس اندر یہِ پروپوگنڈا بنیومُت کہ لباسُک کیٛاہ اثر پیٚیہِ۔ اتھ لباسس متعلق چھنہٕ تعلیٖمات کینٛہہ، انسانس کُس لباس پیٚیہِ لاگُن۔ یُس لباس انسانس دِل یژھِ، سُہ ہیٚکہِ لٲگِتھ۔ یِم مولوی حضرات چھِ اتھ اندر پننہِ قٲد لگاوان، پننہِ شرط لگاوان کہ انسانس کُس لباس پیٚیہِ لاگُن۔ امیُک اثر چھُنہٕ ظٲہر باطنس پٮ۪ٹھ پٮ۪وان کینٛہہ۔ ظٲہری اعتبار کُس لباس انسان لاگہِ، دِل گوٚژھ صاف آسُن۔ حالانکہ قرآن مقدس چھُ سختی سان منع فرماوان، ظٲہرس تہِ حفاظت کرُن ضروٗری اور باطنس تہِ حفاظت کرٕنۍ ضروٗری۔ وَذَرُوا ظَاهِرَ الْإِثْمِ وَبَاطِنَهُ۔ ظٲہری گۄناہ یِم رب العالمینن حرام کٔرمٕتۍ چھِ، تِمو نِش تہِ بٔچِو۔ وَبَاطِنَهُ، اور باطنی گۄناہ یِم رب العالمینن حرام کٔرمٕتۍ چھِ، تِمو نِش تہِ بٔچِو۔ وَلَا تَقْرَبُوا الْفَوَاحِشَ مَا ظَهَرَ مِنْهَا وَمَا بَطَنَ۔ تِمن فاحشاتن منٛز نِش مہٕ گٔژھِو قریب تہِ کِہیٖنۍ۔ ما ظہر، یِم ظٲہری اعتبار چھِ، وما بطن، یِم باطنی اعتبار چھِ۔ ظٲہرُک اثر چھُ باطنس پٮ۪ٹھ ضروٗر پٮ۪وان۔ باطن چھُ تیٚلہِ صاف شفاف آسان، ییٚلہِ ظٲہر صاف شفاف آسہِ، ییٚلہِ ظٲہر ٹھیٖک آسہِ۔ یُس پھل أنٛدرٕ خراب چھُ آسان گوٚمُت، سُہ أنٛدرِم اثر چھُ ظٲہِرس پٮ۪ٹھ یِوان، تَمہِ کِس مُسلس پٮ۪ٹھ یِوان، تَمہِ کِس دِلس پٮ۪ٹھ تَمیُک داغ پٮ۪وان، تِکیٛازِ ظٲہِر أنٛدروٗن چھُ خراب آسان گوٚمُت، بٲطِن چھُ خراب آسان گوٚمُت، سُہ پھل چھُ أنٛدرۍ کِنۍ سڑیومُت آسان اور تَمیُک اثر چھُ دِلس پٮ۪ٹھ پٮ۪وان، تَتھ چھِ داغ نموٗدار گژھان۔ یِہے مثال چھِ انسان سٕنٛز مثال۔ ییٚلہِ انسانس بٲطِن ٹھیٖک آسان چھُ، امیُک اثر چھُ ظٲہِرس پٮ۪ٹھ پٮ۪وان۔ یہِ چھُ ظٲہِری اعتبار تہِ سٮ۪ٹھاہ شریعتُک پابند روزان۔ اگر نہٕ بٲطِن ٹھیٖک چھُنہٕ کینٛہہ، پتہٕ کوٗتاہ واویلا کرِ یہِ کہِ دِل چھُ صاف، دِلس اندر چھُنہٕ کھوٹ کینٛہہ، دِلہٕ سۭتۍ چھِ أسۍ شریعتٕکۍ پابند، دِلہٕ سۭتۍ چھِ أسۍ نبی کریم صلی اللہ علیہ وسلم سٕنٛدۍ فرمانبردار، تابعدار۔ یہِ ظٲہری اعتبار کیٛاہ کرِ؟ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس متعلق چھُ روایتن اندر، اکہِ ساتہٕ گٔے ممبرس پٮ۪ٹھ کھڑا اور جُبہٕ ٲس لٲگِتھ، بہترین عمدٕ جُبہٕ ٲس زیبِ تن فرمٲیِتھ۔ خطبہٕ مۄکلووُکھ دِتھ، پتہٕ درٛٲے واپس، گرٕ نیوٗکھ تشریف، سُہ جُبہٕ ژھُنُکھ وٲلِتھ۔ اور عہد کوٚرُکھ کہِ از بعد لاگہٕ نہٕ بہٕ یہِ جُبہٕ کینٛہہ۔ وجہ کیٛاہ؟ وجہ چھِ بیان فرماوان کہِ ییٚلہِ مےٚ یہِ جُبہٕ زیبِ تن کوٚر، مےٚ باسیو پننِس پانس اندر بڑہٲیی، مےٚ گوٚو تکبر پٲدٕ، مےٚ گٔے اتراہٹ پٲدٕ کہِ مےٚ چھُ بہترین لباس لٲگِتھ، بہٕ چھُس خبر کُس۔ یہِ چھُ لباسُک اثر بٲطِنس پٮ۪ٹھ۔ اور یہِ چیٖز چھُنہٕ اَسہِ نظرِ یِوان کینٛہہ۔ وجہ کیٛاہ چھُ آسان؟ یِم چیٖز کیٛازِ چھِنہٕ اَسہِ نظرِ یِوان؟ اَسہِ کیٛازِ چھُنہٕ کانٛہہ اثر محسوٗس گژھان؟ اَمِچ مثال، ییٚلہِ کُنہِ کپڑس پٮ۪ٹھ داغ آسان چھِ لاریمٕتۍ، زٕ داغ، ترٛےٚ داغ، ژور داغ، یا داغو سۭتۍ سُہ پلو بٔرِتھ چھُ آسان، پتہٕ اگر سانٮ۪ن أچھن برونٛٹھ کنہِ، سانٮ۪ن نظرن تل تتھ بیٛاکھ داغ تہِ لگان چھُ، اَسہِ چھُنہٕ کٕہٕنۍ تہِ اثر محسوٗس گژھان، تِکیٛازِ سُہ پلو چھُ گۄڈَے داغدار آسان۔ یِتھَے پٲٹھۍ چھِ أسۍ اِنسان۔ یِہوٚے چھِ سانہِ باطنٕچ مثال۔ اَسہِ چھِ یَتھ دُنیاہَس اندر روٗزِتھ گۄناہ کٔرۍ کٔرۍ پنُن باطن سیاہ کوٚرمُت، پنُن باطن داغدار کوٚرمُت۔ وۄنۍ ییٚلہِ اَتھ پٮ۪ٹھ بیٛاکھ داغ پٮ۪وان چھُ، اَسہِ چھُنہٕ کٕہٕنۍ اثر گژھان۔ شریعتس خلاف ییٚلہِ کانٛہہ کٲم سانہِ ذٔریعہٕ پتہٕ گژھان چھِ، امیُک اثر چھُنہٕ اَسہِ بالکل محسوٗس گژھان کِہیٖنۍ۔ اور یِہِنٛدۍ دِل صاف شفاف آسان چھِ، شیٖشٕکۍ پٲٹھۍ صاف شفاف آسان چھِ۔ تِمن چھُ معموٗلی ذرہ برابر تہِ کانٛہہ بُرٲیی ییٚلہِ تِمن نِش گژھان چھِ، تِمن چھُ تمیُک اثر پننِس دِلس پٮ۪ٹھ محسوٗس گژھان، پننِس باطنس پٮ۪ٹھ محسوٗس گژھان۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ اگر سفید شفاف لباس آسہِ لٲگِتھ، یتھ نہٕ کٕہٕنۍ تہِ داغ آسہِ نہٕ، پتہٕ ییٚلہِ معموٗلی کُنہِ بُرٲیی ہٕنٛز چھِکھ تتھ لاران چھِ، ربہِ چھِکھ لاران چھِ، اَسہِ چھُ محسوٗس گژھان کہِ میون پلو گوٚو گنٛدٕ، میون یہِ سفید لباس گوٚو امہِ معموٗلی چھِکہِ سۭتۍ گنٛدٕ۔ یِتھے پٲٹھۍ ییٚلہِ اِنسان سُنٛد دِل صاف شفاف آسان چھُ، پتہٕ معموٗلی خلاف شریعت کانٛہہ کتھ چھنہٕ برداشت گژھان کینٛہہ۔ یہِ چھُ خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن بندن ہُنٛد سُہ اثر آسان۔ رب العالمیٖنن یِم تِہنٛدۍ تِم دِل صاف و شفاف چھِ آسان کٔرمٕتۍ، ییٚلہِ تِمن نِش معموٗلی کانٛہہ بُرٲیی ظٲہِر گژھان چھِ، تِمن چھنہٕ سۄ برداشت گژھان کینٛہہ۔ اوے گوٚو نہٕ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس امہِ ساتہٕ یہِ برداشت کینٛہہ۔ اور عہد کوٚرُکھ کہِ أزکہِ بعد لاگہٕ نہٕ بہٕ وۄنۍ یہِ جُبہٕ کینٛہہ۔ یہِ چھُ ظٲہرُک اثر باطنس پٮ۪ٹھ پٮ۪وان۔ اور أسۍ چھِ سمجھان کہِ امہِ سۭتۍ چھُنہٕ کِہیٖنۍ گژھان، دِل گوٚژھ صاف آسُن۔ تو بہرحال، یۄس یہِ نعمت رب العالمینن عطا کٔرمٕژ چھِ، لباسٕچ نعمت، یہِ سٮ۪ٹھاہ بٔڑ نعمت۔ امیُک پزِ رب العالمین سٕنٛدِس بارگاہس اندر شُکر ادا کرُن۔ اگر نہٕ امہِ لباسٕچ کانٛہہ حیثیت آسہِ ہا نہٕ کینٛہہ، اگر نہٕ امہِ لباسُک کانٛہہ اثر آسہِ ہا نہٕ پٮ۪وان باطنس پٮ۪ٹھ کینٛہہ، تیٚلہِ کرِ ہا نہٕ نبی کریم صلی اللہ علیہ وسلم مفصل طریقس اندر امہِ لباسُک تذکرٕ کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلم کرِ ہا نہٕ تیٚلہِ اتھ لباسس متعلق کینٛہہ اصوٗل بیان کینٛہہ، کینٛہہ ضوابط بیان کینٛہہ، یِمن اصوٗلن ہٕنٛز، یِمن قانوٗنن ہٕنٛز، یِمن ضوابطن ہٕنٛز انسانس اتھ لباسس متعلق پابندی ضروٗری چھِ۔ حضرت جابر رضی اللہ تعالیٰ عنہ، تِم چھِ ارشاد فرماوان کہِ نبی کریم صلی اللہ علیہ وسلم فرمو ارشاد، منع فرمووُکھ انسانس کہِ کھوورِ اتھٕ ٲسۍ نہٕ کھٮ۪وان کینٛہہ۔ منع فرمووُکھ کہِ اکوے چپلہِ کھۄر ٲسۍ نہٕ لاگان کینٛہہ، اکوے بوٗٹہٕ کھۄر ٲسۍ نہٕ لاگان کینٛہہ۔ منع فرمووُکھ کہِ اکٲے ژادر ٲسۍ نہٕ پوٗرٕ جسمس ولان کینٛہہ، تِکیازِ اتھ منٛز چھُ ستر کھُلنُک اندیش۔ منع فرمووُکھ کہِ أکسٕے کپڑس منٛز ٲسۍزیو نہٕ پنُن پان بند کران کینٛہہ۔ یتھ کپڑس اندر تٔلۍ کِنۍ کانٛہہ سُہ کپُر موٗجوٗد آسہِ نہٕ کینٛہہ، ییٚمہِ سۭتۍ انسان ستر چھُپایہِ ہا۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلم یِمو چیٖزو نِش منع فرماوان۔ ہاں، اسلامس اندر چھِنہٕ کانٛہہ کُنہِ شکلُک کپُر انسانس پابندی آمٕژ لگاونہٕ کینٛہہ کہِ ژٕ لاگ یُتھ کپُر، تتھ گوٚژھُے نال یِتھ پٲٹھۍ آسُن، تتھ گٔژھۍ چندٕ یِتھ پٲٹھۍ آسٕنۍ، تتھ گٔژھۍ بٹن یِتھ پٲٹھۍ آسٕنۍ۔ امِچ قید چھنہٕ آمٕژ لگاونہٕ کینٛہہ۔ تِکیازِ مُختٔلِف موسم چھِ آسان، مُختٔلِف حالتہٕ چھِ آسان۔ کٲنٛسہِ چھُ پٮ۪وان گرم کپُر لاگُن، مثلاً أسۍ چھِ وٕنکیٚس، اَسہِ چھُ پٮ۪وان گرم کپُر لاگُن یَتھ سردی اندر۔ کینٛہہ ممالک چھِ تِم، تِمن منٛز چھُنہٕ گرم کپرُک نام و نشان تہِ کِہیٖنۍ۔ اَمِچ قید آیہِ نہٕ لگاونہٕ۔ ہاں، مُختٔلِف قیدٕ آیہِ لگاونہٕ۔ اَمہِ لباسٕکۍ کینٛہہ بُنیٲدی مقصد چھِ، یتھ قرآن پاک چہِ اتھ آیتِ مبارکہس اندر چھُ رب العالمین امہِ لباسٕکۍ زٕ بُنیٲدی مقصد بیان فرماوان۔ یا بنی آدم قد انزلنا علیکم لباسا، اسہِ کوٚر تۄہہِ کُن لباس نٲزِل۔ یہِ چھُ رب العالمین سٕنٛز تُہنٛدِ خٲطرٕ اکھ نعمت۔ یواری سوآتکم، گۄڈٕنیُک بُنیٲدی مقصد۔ یواری سوآتکم، ییٚمہِ سۭتۍ تُہۍ پنُن ستر چھِو چھُپاوان۔ سوآت گوٚو سُہ چیٖز، ییٚمیُک ذِکِر کرنہٕ سۭتۍ، یُس چیٖز ظٲہِر کرنہٕ سۭتۍ اِنسان شرم محسوٗس کران چھُ۔ تَتھ چھِ وَنان سوآت، سُہ چیٖز ییٚمیُک ذِکِر کرنہٕ سۭتۍ اِنسان شرم محسوٗس کران، ییٚمیُک ناو ہٮ۪نہٕ سۭتۍ اِنسان شرم محسوٗس کران، یُس چیٖز ظٲہِر کرنہٕ سۭتۍ اِنسان شرم محسوٗس کران چھُ، اَتھ چھِ وَنان سوآت۔ تو فرمووُکھ، یواری سوآتکم، اَمیُک مطلب چھُ کہِ ستر، یُس اِنسانس رب العالمینن ستر عطا کوٚرمُت چھُ، یُس وُچھُن، ہاوُن اور بیٚیہِ سُنٛد ستر وُچھُن دۄنوَے حرام چھُ۔ یہِ ستر چھُپاوُن، یہِ چھُ لباسُک بُنیٲدی مقصد۔ نبی کریم صلی اللہ علیہ وسلم چھِ احادیث مبارکہن اندر، مختلف احادیث مبارکہن اندر ستر چھپاونس پٮ۪ٹھ سٮ۪ٹھاہ تاکید بیان فرماوان۔ مرد یُس آسان چھُ، تُہُنٛد ستر چھُ نافہِ پٮ۪ٹھ کۄٹھٮ۪ن تانٮ۪تھ آسان۔ نبی کریم صلی اللہ علیہ وسلم چھِ حضرت علی رضی اللہ تعالیٰ عنہس منع فرماوان، اے علی، پنٕنۍ ران ٲسۍ نہٕ کٲنٛسہِ ہاوان کینٛہہ اور نہ ٲسۍ کٲنٛسہِ ہٕنٛز ران وٕچھان، چاہے سُہ زندٕ آسہِ، چاہے سُہ مردٕ آسہِ۔ تُہٕنٛز یہِ ران ٲسۍ نہٕ وٕچھان تہِ کِہیٖنۍ۔ نبی کریم صلی اللہ علیہ وسلم چھِ حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ، تِم چھِ فرماوان کہ رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، لا ينظر الرجل إلى عورة الرجل۔ اکھ مرد ہیٚکہِ نہٕ بیٚیِس مردٕ سُنٛد ستر وٕچھِتھ کینٛہہ۔ گوٚو بیٚیِس مردس برونٛٹھ کنہِ تہِ ہٮ۪کو نہٕ أسۍ پنُن ستر کھوٗلِتھ کینٛہہ۔ ولا تنظر المرأة إلى عورتها۔ اکھ خاتوٗن تہِ ہیٚکہِ نہٕ بیٚیِس خاتوٗن نِش پنُن ستر ہٲیِتھ کینٛہہ، تُہُنٛد ستر وٕچھِتھ کینٛہہ۔ اور اتھ منٛز چھِ بسا اوقات أسۍ سٮ۪ٹھاہ کوتٲہی کران۔ سانٮ۪ن مسجدن منٛز چھِ بسا اوقات کُنہِ کُنہِ جایہِ نیٚبرٕ کنہِ باتھ روٗم آسان، نیٚبرٕ کنہِ وضوٗ خان آسان۔ أسۍ چھِ استنجا کران تٔتھی۔ باقٕے انسان چھِ وٕچھان آسان، گوٚو یہِ چھُ پنُن ستر ہاوان تہِ، اور باقٕے انسان چھِ اُہُنٛد ستر وٕچھان تہِ۔ یا خاندرس پٮ۪ٹھ ییٚلہِ خاتوٗن کٲنٛسہِ بچی نکاح آسان چھُ، خاندر آسان چھُ، تمہِ برونٛٹھ چھُ سُہ غسل کران۔ أتھۍ باتھ روٗمس اندر یتھ منٛز یہِ بچی غسل کران چھِ، أتھۍ منٛز چھِ یہِ پانٛژھ شےٚ پننہِ سہیلی، پننہِ بیٚنہِ تہِ ژانان۔ اور کٕہٕنۍ تہِ شرم چھنہٕ محسوٗس کران۔ یہِ ستر ہاوُن، ستر وٕچھُن دۄنوَے حرام۔ بلکہ حضرت ابو حسن رضی اللہ تعالیٰ عنہ، یِمن نِش چھِ مرسلن اکھ روایت بیان یِوان کرنہٕ۔ نبی کریم صلی اللہ علیہ وسلم چھِ، لعن اللہ الناظر والمنظور۔ ستر ہاون وٲلِس پٮ۪ٹھ اور ستر وٕچھن وٲلِس پٮ۪ٹھ، دۄنوٕنی پٮ۪ٹھ لعنت فرمان رب العالمین۔ یہِ چھُ مرد سُنٛد ستر۔ اور خاتوٗنہِ ہُنٛد ستر چھُ پوٗرٕ جسم۔ بعض روایتن اندر چھُ بُتھ یلہٕ، بیٚیہِ یِم پنٕنۍ اَتھٕ زٕ یلہٕ۔ لیکن قرآن پاک چھُ بیان فرماوان، ییٚلہِ یہِ خاتوٗن نٮ۪بر نیرِ، یِمن احادیث مبارکان ہُنٛد تعلق چھُ گرس اندر۔ گرس اندر تہِ چھُ أمِس پوٗرٕ جسم لباسس منٛز تھاوُن کھٔٹِتھ۔ پنُن بُتھ تھاوِ یلہٕ اور پنٕنۍ اَتھٕ زٕ تھاوِ یلہٕ۔ پننٮ۪ن گرِکٮ۪ن بٲژن نِش، بیٚنہِ نِش، بٲیِس نِش، مٲلِس نِش، ماجہِ نِش، خاندارس نِش۔ لیکن ییٚلہِ گرٕ نٮ۪بر نیرِ، تمہِ ساتہٕ چھِ أمِس پنٕنۍ اَتھٕ تہِ بنٛد تھاوٕنۍ اور پنُن بُتھ تہِ بنٛد تھاوُن۔ تِکیازِ قرآن پاکس اندر چھُ بیان کہِ أمِس پزِ ژادر ترٛاوٕنۍ پٮ۪ٹھ، کلس پٮ۪ٹھ۔ یہِ چھُ لباس۔ تو یہِ پوٗرٕ ستر، یہِ چھُ لباسُک بُنیٲدی مقصد۔ یواری سوآتکم وریشا، کہِ پنُن ستر چھُپاوُن۔ یہِ چھُ لباسُک بُنیٲدی گۄڈٕنیُک مقصد، گۄڈٕنیُک لباسُک۔ یتھ لباسس اندر ترٛےٚ عیب آسن، سُہ لباس ہیٚکہِ نہٕ انسان زیبِ تن کٔرِتھ کینٛہہ۔ نمبر 1، لۄکُٹ لباس آسہِ، ژھوٚٹ لباس آسہِ، یتھ ژھٔٹِس لباسس اندر انسان سُنٛد ستر نوٚن آسہِ نیران۔ خاص کر مرد حضرات چھِ امِچ پابندی کران، لیکن خواتین حضرات چھِنہٕ امِچ پابندی کران کینٛہہ۔ تِمن چھُ بسا اوقات نٔر یوٚتن تامَتھ آسان، سیٖنہٕ یَلَے آسان، مَس یَلَے آسان۔ یِم چیٖز چھِ أمِس خاتوٗن یَلہٕ آسان۔ وجہ چھُ تہِ آسان کہِ یہِ چھُ لباس ژھوٚٹ آسان۔ دوٚیِم عیب چھُ، اگر لباس تیوٗتاہ باریٖک آسہِ کہِ أنٛدرِم جسم آسہِ أتھۍ یِوان۔ اکھ صحابی رسول نبی کریم صلی اللہ علیہ وسلمس نِش چھِ کینٛہہ ژادرٕ یِوان۔ نبی کریم صلی اللہ علیہ وسلم چھِ أمِس صحابیس اکھ ژادر عنایت فرماوان اور فرماوان چھِس، اتھ ژادرِ کر زٕ ٹُکڑٕ، أکِس ٹُکڑس بناو ژٕ پننہِ خٲطرٕ قمیٖض اور دوٚیِم ٹُکڑٕ دِ پننہِ خاندارنہِ۔ سۄ ژادر چھِ باریٖک آسان، لیکن سۭتۍ چھِس فرماوان کہِ تٔمِس ؤنۍ زِ تیوٗت کال لٲگۍ زِ نہٕ یہِ ژادر کینٛہہ، یوٗت کال نہٕ اتھ تل بیٛاکھ پلو لاگکھ۔ تِکیٛازِ ہو سکتا ہے امہِ ژادرِ مٔنٛزۍ یی چون جسم نظرِ، أتھۍ یی چون جسم۔ اور ترٛیٚیِم عیب یُس لباسس اندر کہِ تیوٗتاہ چُست لباس آسہِ، تنگ لباس آسہِ، کہِ أنٛدرِم جسم آسہِ پھٔٹِتھ نیران۔ یتھ لباسس اندر یِم ترٛےٚ عیب آسن، سُہ لباس چھُ زیبِ تن مردس پٮ۪ٹھ تہِ حرام، سُہ لباس چھُ زیبِ تن خاتوٗنن پٮ۪ٹھ تہِ حرام۔ تو یِم اصوٗل رب العالمین اتھ لباسس متعلق نبی کریم صلی اللہ علیہ وسلم بیان فرماوان چھِ، تِمن اصوٗلن ہٕنٛز پابندی کرٕنۍ چھِ ضروٗری۔ اللہ تبارک و تعالیٰ دِیِن یِمن سارنٕے کتھن پٮ۪ٹھ عمل کرنُک توفیق، اور اللہ تبارک و تعالیٰ دِیِن اسہِ سُہ لباس زیبِ تن کرنُک توفیق، یُس لباس شریعتُک مقصود چھُ۔ اللہ تبارک و تعالیٰ دِیِن شریعتٕچ پابندی کرنُک توفیق۔ وآخر دعوانا۔